گۄڈٕ أمِس موج چھِ۔ السلام علیکم ناظرین، آپ دیکھ رہے ہیں جے کے نیوز الرٹ اپڈیٹس اپنے بھائی عرفان کے ساتھ۔ ناظرین، اس وقت کلگام میں صفِ ماتم چل رہا ہے۔ دوستو، وہاں پہ ایک لڑکے کا مرڈر ہوا ہے۔ جب آپ اس ویڈیو کو دیکھو گے، آپ لوگ حیران ہو جاؤ گے کس طرح سے وہ ماں رو رو کے انصاف مانگ رہی ہے۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا اور اس ویڈیو کو اینڈ تک ضرور دیکھنا۔ چلو دوستو، سب سے پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ تہٕ یہِ اوسُکھ تھوٚومُت مٲرِتھ۔ اَسہِ گژھِ اِنصاف میلُن، یہِ قٲتِل گژھِ ضروٗری فوراً گِرفتار یُن کرنہٕ۔ یہِ لڑکہٕ کیٛاہ کٲم اوس ییٚتہِ کران؟ یہِ حظ اوس دُکاندٲری کران۔ وۄنۍ کِتھ پٲٹھۍ اوس یِمو یہِ قتل کوٚرمُت تَتہِ؟ نہ حظ، تہِ چھُنہٕ پَے کینٛہہ۔ یہِ اوس راتَس کُنُے زوٚن تَتہِ۔ تۄہہِ کر لٔجوٕ پتہٕ پَے اَمہِ قٕصٕچ حظ؟ یہِ حظ لٔج صُبحن پَے۔ ییٚلہِ نہٕ یور گرٕ آو چاے چیٚنہِ، یہِ اوس چاے چٮ۪وان گرِ۔ شک وک چھُوا تۄہہِ کٲنٛسہِ پٮ۪ٹھ یِمو یہِ نہ حظ، یِتھ پٲٹھۍ چھُنہٕ شک کینٛہہ، یِتھ پٲٹھۍ چھُنہٕ شک کینٛہہ۔ تہٕ وۄنۍ کیٛاہ وَنو سٲری؟ تِمن کیٛاہ ژھٕنو کٲنٛسہِ تھپھ؟ وۄنۍ کیٛاہ اپیٖل روزِ پُلیٖسَس تُہٕنٛز؟ نہ حظ، اَسہِ گژھِ اِنصاف میلُن۔ کیٛاہ یہِ گژھِ قٲتِل یُن گِرفتار کرنہٕ، ییٚمۍ یہِ أمِس سۭتۍ یہِ ظُلُم ورتو۔ جانوار بُڑو۔ بوٗزتھا؟ تُہۍ نِیِو تٔمۍ ماجہِ نِش، سۄ وَنِوٕ تۄہہِ پانَے۔ ؤلِو یوٚتَس۔ بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ ؤنِتھ۔ ؤلِو یوٚتَن، ؤلِو۔ یہِ حظ چھِ اَسہِ بٮ۪نتھٕر۔ رُکِو، رُکِو۔ اَکھ مِنٹ۔ یہِ چھِ اَسہِ بٮ۪نتھٕر۔ صبر کٔرِو، صبر کٔرِو۔ آ، ؤنِو۔ یہِ چھِ اَسہِ بٮ۪نتھٕر، لۄکچہِ بیٚنہِ ہُنٛد نیٚچوٗ۔ یہِ چھُ کران دُکاندٲری یَتھ بَٹھَس منٛز۔ أمِس چھُ مول گُزریومُت آز برونٛٹھ 22 ؤری، 23 ؤری۔ أمِس چھُنہٕ بِچٲرِس سہارا کانٛہہ، وۄنۍ ٲس یِہوٚے موج ٲس پالان، وۄنۍ ٲسۍ یِم کران اورٕ دورٕ دۄہ بِچارٕ پَکناوان ٲسۍ پَنُن کار۔ وۄنۍ اوس یہِ دُکاندٲری کران بَٹھَس منٛز، بَٹھٕ منٛز کٔر کٲم، راتھ کیُتھُے کٔرٕن کٲم، بَتہٕ کھٮ۪تھ گوٚو کالہٕ پٲٹھۍ تہٕ راتھ کیُتھُے تھوٚوُکھ مٲرِتھ۔ وۄنۍ چھُنہٕ سُہ پَیی لوٚگمُت کٲنٛسہِ، صُبحن چھِ أمِس موج گٔمٕژ، کیٛاہ تام چھُ شور وور گوٚمُت کیٛاہ تامَتھ اورٕ، أمِس خبر ییٚتی گوٚو ہمسایَس کیٛاہ تامَتھ۔ ییٚلہِ یہِ نزدیٖک نزدیٖک ووت، اَتہِ گوٚو، دوٚپُکھ، ہے، یہِ ہسا چھُ فلٲنۍ مٲرِتھ۔ وۄنۍ چھِ أسۍ مودبانہٕ اپیٖل کران گورمنٹَس، یہِ واتنٲیتون، گژھِ یہِ، أمِس گوٚژھ اِنصاف مِلُن۔ یِم یِم قٲتِل چھِ، یِم کٔرۍتوکھ پیش۔ باقٕے چھُنہٕ اَسہِ بیٚیہِ وَنُن کِہیٖنۍ۔ أمِس گوٚژھ اِنصاف مِلُن، باقٕے کیٛاہ چھُ اَسہِ؟ یِمَن یتیٖم بَچَن پٮ۪ٹھ گوٚژھ نظرِ ثٲنی یُن کرنہٕ۔ تُہۍ ؤنۍزیو، اَسہِ موج کَتہِ چھِ أنٛدرٕ کَنہِ، تٔمِس پرٛژھِو تُہۍ دٔلیٖل کیٛاہ چھِ۔ یہِ گوٚژھ نہٕ خۄدا کٔرِنۍ کانٛہہ چرس چٮ۪وان، ڈرٛگٕس نہٕ کران، کانٛہہ چیٖز نہٕ کران، یہِ اوس نہٕ سِمپٕل سِگریٹ چٮ۪وان۔ أمِس پٮ۪ٹھ کٔرۍتو نظرِ ثٲنی، یُتھ قٲتِل پھسہِ، قٲتِل گژھِ پیش یُن کرنہٕ۔ أسۍ چھِ گورمنٹَس اپیٖل کران، مودبانہٕ اپیٖل کران گورنر صٲبَس تہِ، أمِس نِش گوٚژھ اِنصاف واتُن۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا یہ آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔